اہن حظ۔ بہٕ چھُس چٮ۪وان سِگریٹ، مےٚ چھُ یہِ عادت گوٚمُت۔ اہن حظ۔ مگر ژٕ چیٖزِ نہٕ وۄنۍ سِگریٹ کِہیٖنۍ۔ ہے، پَکھ حظ، کَر حظ ژٕ پانسٕے۔ ہے، کیٛاہ حظ؟ ہے، روز حظ پانَس پَتھ، ہے۔ ہے، بہٕ چھُسا وَنان ژےٚ؟ یار، گژھ چَل کَر پَرٕ۔ کیٛازِ؟ اَدٕ کیٛاہ؟ ہے، کیٛاہ چھُکھ وَنان؟ ہے، نیر، ہے، نیر حظ پَتھ۔ السلام علیکم، مےٚ چھِ وَنان پنڈت منظر منتظر، تُہُنٛد چھُ بیٚیہِ اَکہِ لَٹہِ خٲر مقدم سانہِ یَتھ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ میمِک ورلڈ۔ اَسہِ چھُ آز اَکھ خاص ویٖڈیو اوٚنمُت تُہٕنٛدِ خٲطرٕ، یَتھ زَن ناو چھُ سِگریٹ پرینک۔ یَتھ منٛز چھِ اَکھ خاص میسیج تِمَن خٲطرٕ یِم ڈرگ ایڈِکٹِڈ چھِ۔ اس لیے تۄہہِ چھُ یِوان گُزٲرِش کرنہٕ کہِ یہِ ویٖڈیو وٕچھُن گۄڈٕ پٮ۪ٹھَے لاسٹَس تام، تہٕ تُہٕنٛدِ خٲطرٕ چھُ اَکھ خاص میسیج یَتھ منٛز۔ بیٚیہِ چھُ تۄہہِ یِوان گُزٲرِش کرنہٕ، یُس یہِ سون یہِ ویٖڈیو چھُ أزیُک، یہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، لایِک تہِ کٔرِوس، بیٚیہِ کٔرِو سۭتۍ سۭتۍ کومٮ۪نٛٹ۔ برادر۔ جناب۔ کوٚت درٛایو؟ گرٕ گژھو۔ کَتہِ چھِو بسان؟ بہٕ چھُس ییٚتی روزان۔ ییٚتی حظ؟ اہن حظ۔ یہِ کیٛاہ سِگریٹ چھِو چٮ۪وان؟ سِگریٹ حظ چٮ۪وان، اہن حظ، آ۔ اہن حظ، کیٛاہ چھِو چٮ۪وان؟ تۄہہِ کۭژاہ ایج چھُو؟ مےٚ حظ چھِ 35 وُہُر۔ خانٛدر چھا کوٚرمُت؟ اہن حظ۔ تۄہہِ چھُنا پتہ اَمہِ سۭتۍ چھُ کینسر گژھان؟ اہن حظ، مےٚ چھِ پَے، سِگریٹ ڈٔبِس آسان لیکھِتھ۔ لیکھِتھ چھُنا آسان؟ اہن حظ۔ تیٚلہِ کیٛاہ چھِو تُہۍ چٮ۪وان؟ بہٕ حظ چٮ۪وان، یہِ چھُ عادت بنیومُت۔ عادت چھا بنیومُت؟ اہن حظ۔ سِگریٹ گژھِ نہٕ چیوٚن کینٛہہ، یہِ چھُ واریاہ مُضِر چیٖز آسان صحتہٕ خٲطرٕ۔ اہن حظ۔ اکھ گژھنو بٔلۍ تۄہہِ لنگٕس خراب، اہن حظ۔ کِڈنی گژھیو خراب، تیٚلہِ کیٛازِ چھِو تُہۍ چٮ۪وان؟ ہے، ژھٕن حظ بَلاے، أزکہِ پٮ۪ٹھ نہ حظ چٮ۪مو نہٕ کِہیٖنۍ۔ أزکہِ پٮ۪ٹھ گژھِ نہٕ سِگریٹ؟ کِہیٖنۍ حظ۔ کِہیٖنۍ، بِلکُل۔ کِہیٖنۍ حظ چٮ۪مو نہٕ۔ یِنہٕ وۄنۍ بہٕ أزکہِ پٮ۪ٹھ چھُس ہے، نہ حظ، نہ حظ، بہٕ نہ حظ چٮ۪مہٕ نہٕ۔ بہٕ چھُس گژھان واریاہَن نِش گوٚوُس بہٕ، تِمَن ووٚن مےٚ سِگریٹ گژھِ نہٕ اہن حظ، چیوٚن یہِ حظ چھِ کِہیٖنۍ۔ اَصٕل کَتھ۔ اَصٕل کَتھ، سِگریٹ ٲسۍزیو نہٕ چٮ۪وان مگر۔ کِہیٖنۍ حظ۔ بِلکُل۔ یِنہٕ بہٕ أزکہِ پٮ۪ٹھ وٕچھو تُہۍ سِگریٹ نہ حظ، نہ حظ، بہٕ نہ حظ چٮ۪مہٕ نہٕ کِہیٖنۍ۔ بِلکُل، سِگریٹ گژھِ نہٕ چیوٚن کِہیٖنۍ، اَمہِ سۭتۍ چھُ گژھان کینسر تہِ چھُ ہٮ۪کان گٔژھِتھ۔ اہن حظ۔ ٹھیٖک چھا؟ اہن حظ۔ یہِ چھا پَے یہِ کُس سِگریٹ چھُ؟ اہن حظ۔ کُس سِگریٹ چھُ؟ یَتھ حظ چھِ وَنان فور سُکیر۔ آ، تُہۍ کُس چھِو چٮ۪وان؟ بہٕ تہِ حظ اوسُس یِہوٚے چٮ۪وان۔ آ، بِلکُل۔ ٹھیٖک چھا؟ سِگریٹ گژھِ نہٕ چیوٚن کِہیٖنۍ، اَمہِ سۭتۍ چھُ گژھان کینسر جِناب۔ یِنہٕ بہٕ وٕچھِ سِگریٹ چٮ۪وان۔ ٹھیٖک چھا؟ اہن حظ۔ سِگریٹ گژھِ نہٕ چیوٚن کینٛہہ۔ ہے جِناب، ژٕ وَن تہٕ حظ مےٚ اَکھ چیٖز، ژٕ چھُکھ حظ اِنسان کِنہٕ کیٛاہ بَلاے، پانہٕ چھُکھ چٮ۪وان تہٕ بیٚیَن چھُکھ کَران نصیحت۔ اَدٕ یہِ چھُس بہٕ چٮ۪وان۔ ہے، وَنان کۄم کَتھ چھُکھ ژٕ یارٕ؟ ہے، بوز حظ جِناب، روز یارٕ، گۄڈٕ بوز حظ ژٕ کَتھ۔ وَنان کیٛاہ چھُ؟ گۄڈٕ گژھِ پانَس پٮ۪ٹھ تھاوُن احتیاط۔ سِگریٹ۔ وَنان کیٛاہ چھُکھ؟ ژٕ چیٖزے نہٕ مگر بہٕ کیٛاہ چٮ۪مہٕ نہٕ؟ گژھان ہر کُنہِ پانہٕ چھُکھ چٮ۪وان، چھُکھ پانہٕ ساری نصیحت کَران، پانہٕ چھُکھ چٮ۪وان۔ پَتھ روز حظ، روز یارٕ پَتھ۔ دَکہٕ مہ حظ دِ کینٛہہ۔ روز پَتھ۔ پَتھ روز حظ ژٕ۔ روز حظ پَتھ۔ پانہٕ چھُکھ، مےٚ چھُ پانہٕ چھُکھ چٮ۪وان، بیٚیہِ چھُکھ وَنان مہ چیٚیِو۔ مےٚ کیٛاہ ووٚن؟ ژےٚ کیٛاہ ووٚنُتھ؟ بہٕ چھُسے وَنان سِگریٹ گژھِ نہٕ چیوٚن کینٛہہ۔ ژٕ کیٛازِ چھُکھ پانہٕ چٮ۪وان؟ بہٕ چھُس چٮ۪وان۔ بہٕ تہِ اوسُس چٮ۪وان پانہٕ۔ ژےٚ تہِ گژھِ ہیٚکہِ گٔژھِتھ۔ ییٚلہِ مےٚ گژھِ، ژےٚ گژھی نا۔ مےٚ اوس گوٚمُت، مےٚ گژھِ مگر بہٕ گوس وۄنۍ ٹھیٖک۔ بہٕ چھُس آلریڈی ٹھیٖک۔ ہے، وۄنۍ بوز ژٕ تہِ برادر، ییٚلہِ وۄنۍ سِگریٹ آسَکھ چٮ۪وان، أزکہِ پَتہٕ چیٖزِ نہٕ سِگریٹ کِہیٖنۍ۔ بہٕ چھُس ہر کٲنٛسہِ نِش گژھان نصیحت کران۔ اہن حظ۔ بہٕ چھُس چٮ۪وان سِگریٹ، مےٚ چھُ یہِ عادت گوٚمُت۔ اہن حظ۔ مگر ژٕ چیٖزِ نہٕ وۄنۍ سِگریٹ کِہیٖنۍ۔ ہے، پَکھ حظ، کَر حظ ژٕ پانسٕے۔ ہے، کیٛاہ حظ؟ ہے، روز حظ پانَس پَتھ، ہے۔ ہے، بہٕ چھُسا وَنان ژےٚ؟ یارٕ، گژھ چَل کَر پَرٕ۔ کیٛازِ؟ اَدٕ کیٛاہ؟ ہے، کیٛاہ چھُکھ وَنان؟ ہے، نیر، ہے، نیر حظ پَتھ۔ ہے، آرام سان حظ۔ ہے، آرام سان حظ کیٛاہ، ہے؟ آرام سان حظ جِناب، أسۍ حظ چھِ آرام کیٛاہ؟ مذاق، مذاق حظ چھِ کران جِناب، أسۍ چھِنہ کیمرہ۔ مذاق۔